السلام علیکم مائی یوٹیوب فیملی, امید کرتی ہوں آپ سب ٹھیک ہوں گے, اچھے سے ہوں گے. الحمدللہ میں بھی بالکل ٹھیک ہوں. فرینڈس, اگر آپ میری چینل پہ نئے ہیں تو میری چینل کو لائک شیئر سبسکرائب ضرور کرنا اور ویڈیو کو اینڈ تک دیکھنا. فرینڈس, آج ہے ہماری ایک خاص ریسیپی, ڈیٹس ڈیزرٹ. تو چل یم نیو مکھ أسۍ کھٔزر, اتھ منٛز ترٛاوکھ أسۍ ڈوٗن گوٗر اکھ اکھ, کرون أسۍ وۄنۍ تھوڑا بنٛد. امہِ پتہٕ چھُ اسہِ یوٚتن چاکلیٹ تھوٚمُت میلٹ کٔرِتھ, یہِ کرون اتھ منٛز ڈِپ اصل پٲٹھۍ لیر باے لیر. اتھ چھِ اسہِ اصل پٲٹھۍ کوڈِنٛگ کرٕنۍ. یہِ چھُ واریاہ آسان, تُہۍ تہِ کٔرزیٚو گرِ ٹراے, پتہٕ دیٖزیٚو پنُن فیٖڈ بیک کومیٚنٹ سیٚکشنس منٛز. وۄنۍ تُلون أسۍ یِم چاکلیٹ منٛز تھوٚد, ترٛاوون یتھ پلیٹس منٛز. وۄنۍ کرو تیلہٕ سۭتۍ تھوڑا بہت ڈیکوریٹ پٮ۪ٹھ. یِتھٕے کٔنۍ کرو أسۍ سیم پروسیس یِمن خٔزرن منٛز تہِ. یہِ تہِ کرون أسۍ اصل پٲٹھۍ ڈِپ اتھ چاکلیٹس منٛز. یِتھٕے پٲٹھۍ تھاوکھ أسۍ یِم سٲلِم یتھ پلیٹس پٮ۪ٹھ بنٲیِتھ. ماشاء اللہ, ییٚتٮ۪ن تھٲے مےٚ یِم ریڈی کٔرِتھ یَتھ پَلیٹَس منٛز. وۄنۍ تھاوو أسۍ یِم 10-15 مِنٹَن ریسٹَس. 10-15 مِنَٹ گٔژھِتھ کَرو أسۍ یِم چیٚک. یِمَن ترٛاوو أسۍ منٛزباگ کَٹ ہیوٗ. ماشاء اللہ, تُہۍ ہیٚکِو وٕچھِتھ یِم کِتھ واریاہ اَصٕل چھِ بَنیمٕتۍ. وۄنۍ کَرون أسۍ یہِ تھوڑا ٹیسٹ. اَمہِ پَتہٕ کَرون أسۍ بیٛاکھ چیٚک. یہِ تہِ چھُ واریاہ اَصٕل بَنیومُت. اگر تۄہہِ سون أزیُک ویٖڈیو پَسنٛد آسیو آمُت, لایِک شِیَر سَبسکرٛایب کٔرۍزیو, کوٚمٮ۪نٛٹ بۄکسَس منٛز دیٖزیو پَنُن فیٖڈ بیک. سَمکھو أکِس نٔیِس ویٖڈیوَس منٛز. خُدا حافِظ.